إيه هو توقع تاكي تاي سوق غفار ستارني راحت لوي مصهي يوم ما هلا سوشي ورش ركات برو لوي هو تايدون يا با كيا وانا تسيك يا ميت تجي قرد راحت مجا واي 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 براش تاكي كيو غي يا كيا واني بوزا ايس ايس راحت مس فيت غام اندر كون چاك راست يم دو ميدو بني امي بيو كوك راس مويل اوش ما پاگايت بي مز غفار كاك مز كوك راس كون اش نظر مز محلا شاسا نا تسيني مز سيا پاك تولون سي باو امس كيا كارو ايس اس كيا غي مايكي جا اس تول سو كيو تا وانا اس لاشت اس غي پيز اخ اس بي تير ام اس نا اس غي تي مشتي توتلني اورا غفار كاك دوٚپُن یا تۄہہِ مَسا وٕچھ مےٚ سون کۄکُر أسۍ پھَسے اَسہِ کیٛاہ ووٚنوس وۄنۍ مےٚ دوٚپ ژےٚ بہٕ وَنَے پوٚز أسۍ ٲسۍ ییٚتٮ۪تھ ٲلوٕ تَلان سُہ آو اورٕ چون کۄکُر جلدی جلدی تٔمۍ کٔڑ ییٚتٮ۪تھ پَلو دِتھ دِژٕن تِلہٕ کَڑایہِ منٛز وۄٹھ اَسہِ پیوٚو سُہ پَتہٕ کھیوٚن تٔمِس گوٚو نا پَتہٕ شَکھ تٔمے ییٚمِس ماز پھیوٗر أڑجو پٮ۪ٹھٕ اَمے نی راتھ گٔر نٔو ہے بہٕ اوسُے نہ أتھۍ سۭتی بہٕ اوسُس أتھۍ آسان راتھ نظرِ دۄہ مےٚ آیہِ ژے گرِ ژور پَڑایے مےٚ اَنے کیٛاہ چَپٕنۍ تہِ نٔو ہیٚو آسہِ ہا گرِ ژور یِم مےٚ پَڑا بہٕ نہٕ تُکُن وٕچھٲنی ژےٚ أنۍ تھم چَپٕنۍ مےٚ چھِ بایِک تہِ اَنٕنۍ ییٚکیٛاہ بہٕ اَنہٕ پَگاہ واتہِ مےٚ بایِک ژےٚ چھے اَنٕنۍ مےٚ گرِ آلریڈی ژور پَڑا ٲسۍ نہٕ تِم چلاوٲنی کیٛاہ چھُکھ کران مول ہا کران فون ہے مےٚ تہِ اگر یِتھٕے ژور گرِ بِہِتھ خانٛدارنہِ ووٚن مےٚ دوٚپُن اگر نہٕ بہٕ ژےٚ ژورَن پانٛژَن دۄہَن اَتھِ یِمَے ژےٚ کیاہ باسی مےٚ دوٚپ سیٚودُے مےٚ کیاہ باسہِ بہٕ گژھٕ خۄش پَتہٕ مَتھ بوز تہٕ ژٕ گۄڈنِکۍ دۄہ تہِ آیہِ نہٕ مےٚ سۄ اَتھِ دٔیمہِ دۄہ تہِ نہٕ ترٛیٚمہِ دۄہ تہِ نہٕ کِہیٖنۍ تہٕ ژوٗرمہِ دۄہ تہِ کِہیٖنۍ پوٗنٛژمہِ دۄہ یُتھُے مےٚ أچھَن تھوڑا وَرَم ووٚتھ پَتہٕ آیہِ مےٚ سۄ تھوڑا تھوڑا مےٚ باسان نہ تَرِ مےٚ ییٚمہِ یوکُن سَمٕجھ بہٕ اوسُس راتھ أتی کِچنَس منٛز بِہِتھ بہٕ اوسُس فون چلاوان سُہ آو اورٕ دوٚپُن ہے اَمہِ فیس بُک وَرٲے ییٚمہِ اِنسٹا وَرٲے وَٹسایپ وَرٲے تہِ چھُ دُنیا بوزَے چھُنہٕ ووٚنمُت بوز ژٕ وَن مےٚ دوٚپ سیوٚدُے مےٚ سیاد گٔے کَرٕنۍ کٲم لِنٛک سوزٕنۍ بہٕ وٕچھ ییٚتی تَلا یہِ کُن تہِ بہٕ وٕچھ یہِ کیاہ وٕچھ دال ٲس نہٕ دالہِ